العالمين. الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، قال الله تعالى في القرآن الكريم، فأعوذ بالله من الشيطان الرجيم. قد جاءكم من الله نور وكتاب مبين. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وإيمانا ويقينا. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. منور گوٚو سراپا کوہِ فاراں۔ منور گوٚو سراپا کوہِ فاراں۔ پوٚرُن صلی علی اے فخر دوراں۔ زمین گوٚو تا ثریا عین رحمت۔ زمین گوٚو تا ثریا عین رحمت۔ کہو پٮ۪ٹھ وسنہٕ لٔج شٲدی تہٕ فرحت۔ گۄلابن دس کٔرۍ پروردگارن۔ گُلو سۭتۍ گرٛٮ۪کھ دِژٕن کنڈٮ۪ن تہٕ کھارن۔ چھُ یُن از رحمت للعالمینس صلی اللہ علیہ وسلم۔ مشرف دل گژھن دنیا و دینس۔ مبارک آمینس کوش بٔر خداین۔ نوازش کٔر یہِ ختم مرسلینن۔ جہانس جلوٕ دیُت نورِ مبینن، گدا پرور یتیمن نازنینن۔ مبارک از غلامن تہٕ غریبن، مبارک از چھُ مظلومن ضعیفن۔ عرش لوٚگ نوٗر پھٔتۍ چھکنہِ زمینس، یکایک لوٚگ زمین خے تُلنہِ سینس۔ بہارن کٔر غزل خٲنی گُلن منٛز، سروٗدٕکۍ نغمہٕ جٲری بُلبُلن منٛز۔ ملٲیِک ؤتھۍ زمینس کرنہِ درشُن، صبا گوٚو کرنہِ مکس پوشہِ ورشُن۔ قابل احترام، قابل توقیر و عزت بزرگ حضرات، نوجوانان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سٕنٛدِ تعریفو پتہٕ درود و سلام بر فخر موجودات حضرت نبی آخر الزمان صلی اللہ تعالیٰ علیہ وسلم۔ ربیع الاولُک انتہٲئی تاریخ ساز رٮ۪تھ چھُ وٕنکیٚنس اسہِ پٮ۪ٹھ پنُن سایہِ کٔرِتھ۔ یہِ چھُ سُہ عظیم الشان رٮ۪تھ یتھ منٛز حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز ولادت باسعادت سپٕز۔ اور امہِ پتہٕ چھُ پیغمبر کائنات صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ دُنیا امی رٮ۪تہٕ تشریف نِوان۔ امہِ لحاظ چھُ یہِ تٲریخ ساز رٮ۪تھ، اتھ چھُنہٕ کٕہٕنۍ شک۔ ماہ ربیع الاولس منٛز چھُ ییٚتہِ تواتر روٗدمُت۔ سیرتٕکہِ حوالہٕ چھُ بیان سپدان۔ سیرتٕکۍ مختلف گوشہٕ چھِ گٲشراونہٕ یِوان۔ حالانکہ أسۍ کرو عرض تِتھے کٔنۍ، یِتھ کٔنۍ عرض کوٚر حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ زِ سانہِ کلام سۭتۍ کیٛاہ گژھِ خراج عقیدت أمِس عظمت وٲلِس پیغمبرس؟ أسۍ کیٛاہ توصیف تہٕ تحسین کرو ادا أمِس عظمت وٲلِس پیغمبر سٕنٛدۍ؟ آ، یہِ چھُ ضروٗر زِ ییٚلہِ أسۍ ذکرِ رسول علیٰ صاحبہ الصلوٰۃ والسلام کران چھِ، امہِ سۭتۍ چھِ سٲنِس کلامس شوٗب یِوان۔ امہِ سۭتۍ چھُ سون کلام نُنٛدٕ بون تہٕ خوٗبصوٗرت بنان اور سون پیغام چھُ پٔزۍ پٲٹھۍ تمام عالمِ انسٲنیتس ایڈریس کران۔ مےٚ چھُ پتھ کُن واریاہن پروگرامن، واریاہن خطابن ہٕنٛز کینٛہہ تِم ڈایری ہٕنٛدۍ اوراق، یِمن منٛز یہِ وٕچھنہٕ چھُ یِوان، اما کیٛاہ کیٛاہ چیٖز چھُ ییٚتہِ نَس بیان سپُدمُت۔ حالانکہ بہٕ وَنہٕ تۄہہِ، أسۍ چھِ ؤری کِس ؤریَس جمعہس اندر تعریٖف آسان کران حضرت رسول کائنات صلی اللہ علیہ وسلمن ہٕنٛز، تِکیٛازِ سون خطبہٕ چھُ توٚتنَس تام نامُکمل۔ سون خطبہٕ چھُ توٚتام بُنیاد ورٲے، یوٚتام نہٕ اتھ نسبت آسہِ حضرت رسول کائنات صلی اللہ علیہ وسلمن سۭتۍ۔ اور بیٚیہِ کرٕ بہٕ اَمی کتھِ ہُنٛد یاد کہِ خدا چھُ فرماوان، یُس یہِ پیغام چھُ، یہِ چھُ تُہنٛدِ زندگی ہُنٛد پیغام۔ اذا دعاکم لما یحییکم، یہِ چھُ سُہ دعوت، یہِ چھُ سُہ پیغام یُس تۄہہِ زندگی بخش چھُ، یُس تُہنٛدِ خٲطرٕ حیات بخش چھُ۔ اس لیے مقید کرُن یا محدوٗد کرُن یہِ پیغام کینٛژن ایامن اندر چھِ سٮ۪ٹھٕے سٲنۍ بدقسمتی۔ أسۍ چھِ رسول پاک صلی اللہ علیہ وسلم ہُنٛد تذکرہ ہمیشہ ہمہ وقت کران روزان، اور یہِ چھُ سون ایمان، یہِ چھُ سون یقین، اور یہِ چھُ سون عقیدٕ۔ آز آو بس مختصر وقت چھُ آسان، خیال آو پیغمبر کریم صلی اللہ علیہ وسلم ہٕنٛز ولادت سپٕز حضرت آمنہ علیہا السلام یا رضی اللہ تعالیٰ عنہا، سۄ چھِ پانہٕ بیان کران، دپان ییٚلہِ تولد سپُد یہِ میون عظمت وول دُرِ یتیٖم محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ باسیو گٲشراونہٕ آو سورُے عالم۔ یوٚتام مےٚ نظر ٲس، حدِ نظر، اوٚتام باسیو مےٚ نوٗر آو، گاش آو، سُہ گاش ییٚمہِ سۭتۍ میٲنۍ چشمہٕ یِژھ واگے، میانہِ چشمہٕ یِژھ کھُلیٛاے زِ مےٚ گٔے نظرِ مُلکہِ شامٕکۍ تِم محلات، تِم بنگلہٕ جات، یِمن ہُنٛد نہٕ عربس اندر کانٛہہ تصور اوس۔ امہِ علاوٕ چھِ حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ ہٕنٛز والدہ محترمہ، تس اوس ناو حضرت شفا۔ حضرت شفا، تۄہہِ ما آسہِ پتہ، یا اگر نہٕ وُنیُس تام یہِ پوٚرمُت چھُ، ییٚلہِ رسول کائنات صلی اللہ علیہ وسلم ہٕنٛز ولادت باسعادت گٔے، امہِ ساتہٕ ٲس شفا بحیثیت داے اتنس۔ أمی کوٚر امہِ ساتہٕ مدد، ییٚلہِ ولادت گٔے حضرت رسول کائنات صلی اللہ علیہ وسلم۔ أمِس نِش چھِ کینٛہہ روایات، یِم زن کینٛژن کتابن اندر درج چھِ، اور ممکن چھُ واریاہ علماء کرام ہٮ۪کن یِمن روایاتن سۭتۍ بحث کٔرِتھ۔ حضرت شفا چھِ فرماوان زِ ییٚلہِ تولد سپُد حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، مےٚ وٕچھ تِم انوارات، مےٚ وٕچھ تِم چیٖز زِ بہٕ گٔیَس حٲرتن، مگر مےٚ گوٚو محسوٗس شاید زِ یہِ چھُ میون وہم۔ حضرت شفا فرماوان، چونکہ یہِ اوس نہٕ مےٚ گۄڈٕنیُک ایکسپیرینس کینٛہہ، ییٚلہِ تولد سپُد محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ اوس نہٕ مےٚ گۄڈٕنیُک تجربہٕ کینٛہہ۔ اس لیے ییٚلہِ مےٚ یِم انوارات یا یِم کینٛہہ اعجازات یا کینٛہہ معجزات وٕچھ، بہٕ گٔیَس ٹاک لیس، یعنی مےٚ دوٚپ بہٕ کیٛاہ وَنہٕ۔ فرمان چھِ شفا، یِم سٲری چیٖز چھِ تِم، یِم نہٕ مےٚ بیان کٔرۍ توٚتام، یوٚتام مبعوث گٔے بحیثیت پیغمبر حضرت رسول کائنات۔ تِکیٛازِ اَمہِ پتہٕ گوٚو مےٚ محسوٗس، نہ، یہِ اوس نہٕ میون وہم تہٕ گُمان کینٛہہ، بلکہِ یہِ مےٚ تَمہِ ساتہٕ وُچھ، ییٚمیُک مےٚ تَمہِ ساتہٕ مُشاہدٕ کوٚر، یہِ اوس روشن تہٕ عیان۔ یہِ فرماوان پانے حضرت شفا۔ اگر مےٚ کٲنٛسہِ نِش پتہٕ بیان کوٚر، یہِ کوٚر مےٚ تَمہِ پتہٕ بیان، ییٚلہِ حضرت رسول کریم صلی اللہ علیہ وسلمو کائناتس آلو دیُت، یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ اے دُنیہکیو تمام لوٗکو، بہٕ چھُس تۄہہِ کُن رسول، بہٕ چھُس تۄہہِ کُن پیغمبر۔ امہِ امتیاز ورٲے زِ کُس کتھ ذٲژ سۭتۍ چھُ تعلق تھاوان، کُس کتھ ریجنس سۭتۍ چھُ تعلق تھاوان، کُس کتھ فرقس سۭتۍ چھُ تعلق تھاوان، کُس کتھ مذہبس اور کُس کتھ بُنیادس تہٕ بیک گراؤنڈس سۭتۍ چھُ تعلق تھاوان۔ انی رسول اللہ الیکم جمیعا، بہٕ چھُس تۄہہِ سارنٕے کُن رسول آمُت سوزنہٕ، پیغمبر آمُت سوزنہٕ۔ میانیو ٹاٹھیو، شفا فرماوان زِ مےٚ گٔے زن تہِ آواز، رحمک ربی، ژےٚ ٲسۍ نے خۄداے تعالیٰ سٕنٛز رحمت نٲزِل۔ از چھکھ ژٕ گواہ پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛدِس ولادتس۔ امہِ پتہٕ فرماوان، فاضاء لی، روشن گٔے میانہِ خٲطرٕ، یعنی مےٚ وُچھ، فاضاء لی ما بین المشرق والمغرب، زن گٔے روشن مشرق و مغرب، ییٚلہِ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛز ولادت سپٕز۔ حتی نظرت الی بعض قصور الشام، یوٚتام مےٚ نظر پیٚیہِ تِمن محلاتن پٮ۪ٹھ، تِمن بنگلن پٮ۪ٹھ، یِم تعمیٖر ٲسۍ انتہٲیی ترقی یافتہٕ تمدنس اندر، ترقی یافتہٕ علاقن اندر۔ فرماوان، مشرق کِنۍ گٔے کرٛیک، مغرب کِنۍ گٔے کرٛیک، آواز گٔے بلند، مگر مےٚ باسیو یہِ چھُ میون وہم، مےٚ باسیو یہِ چھُ میون گُمان۔ بہٕ ٲسٕس نہٕ اَتھ پٮ۪ٹھ اوٚتنَس تام یقیٖن کران کینٛہہ، ییٚلہِ غارِ حِراہَس منٛز آواز بُلند گٔے، اقرأ باسم ربک الذی خلق۔ یہِ آواز بُلند سپدنہٕ برٛونٛہہ ٲسٕس نہٕ بہٕ کٲنٛسہِ نِش یہِ ہٮ۪کان بیان کٔرِتھ کینٛہہ۔ میانیو ٹاٹھیو، یوٗت تہِ کرو نہٕ أسۍ یِمن چیٖزن ہُنٛد اظہار پننٮ۪ن ممبرن پٮ۪ٹھ، پننٮ۪ن اجتماعاتن منٛز، پننٮ۪ن جلسن منٛز زِ یا پننٮ۪ن جمعہ خطباتن منٛز، أسۍ کرو پیغمبر کائنات صلی اللہ علیہ وسلمن ہٕنٛز یہِ عقیدت، یہِ محبت۔ یہِ چھُ حق تہٕ پوٚز زِ أسۍ ہیٚچھنٲے حضرت رسول کائنات صلی اللہ علیہ وسلمو کُنہِ خۄداے سُنٛد، توحید خۄداے سُنٛد۔ یِہوٚے چھُ پیغمبر برحق صلی اللہ علیہ وسلمن ہُنٛد بُنیٲدی پیغام۔ اتھ گژھِ نہٕ کُنہِ جایہِ کانٛہہ حرف یُن کینٛہہ۔ مگر یُس اَسہِ محبت رسول، عشق رسول معجزن چھُ سیٖنس منٛز، اتھ گژھِ نہٕ کُنہِ لحاظ سانیو کلامو سۭتۍ، سانیو خطابو سۭتۍ، سانیو بیانو سۭتۍ کمی یِنۍ۔ اَسہِ چھُ بوٚڑ سرمایہِ حضرت رسول پاک صلی اللہ علیہ وسلمس سۭتۍ نسبت، پیغمبر کائنات صلی اللہ علیہ وسلمس سۭتۍ عقیدت، پیغمبر کریم صلی اللہ علیہ وسلمس سۭتۍ محبت۔ ٹھیٖک چھُ، أسۍ آسو پنٕنۍ سامعیٖن، پنٕنۍ بوزن وٲلۍ آسوکھ أسۍ توحیٖدس پٮ۪ٹھ راسخ کران۔ یِمن آسو أسۍ یہِ کُنیُرُک پیغام اور راسخ الاعتقاد بناونٕچ کوٗشِش کران۔ مگر امیُک مطلب گوٚو نہٕ یہِ زِ أسۍ آسو پننہِ کلامہٕ سۭتۍ، پننیو کتھو سۭتۍ، پننہِ بیانہٕ سۭتۍ سُہ طریٖقہٕ اختیار کران، ییٚمہِ سۭتۍ رسول رحمت صلی اللہ علیہ وسلم سٕنٛز عقیدتس پٮ۪ٹھ اکھ حرف آسہِ یِوان۔ اتھ چیٖزس چھُ بڑٕ حٮ۪س کرنٕچ کوٗشِش کرٕنۍ، تِکیازِ شب پیش خدا بگریستم زار۔ علامہ اقبال رحمت اللہ علیہ فرماوان، اکھ راتھا اکھ سپٕز انہِ گٔٹۍ گٔے۔ یِم ٲسۍ صاحب بصیرت، یِم ٲسۍ صاحب روحانیت۔ حضرت علامہ اقبال رحمت اللہ علیہ بظٲہِر زن تہِ انگریزن ہُنٛد مُتٲثِر، انگریز تعلیٖمہِ ہُنٛد مُتٲثِر، انگریز ماحولُک مُتٲثِر، انگریز فلاسفی ہُنٛد کُنہِ کُنہِ جایہِ مُتٲثِر۔ یِہوٚے اقبال چھُ رٲژ ہٕنٛدِس گٹہٕ پشس منٛز، تِکیٛازِ سنجیدٕ دِل تھاوَن وول چھُ بدل آسان۔ أسۍ چھِ پیٚٹھۍ پیٚٹھۍ کتھ کرن وٲلۍ، سطحی سونچ تھاوَن وٲلۍ، سطحی تقریر کرن وٲلۍ۔ أسۍ چھِ واہ واہ یژھان، أسۍ چھِ پایندہ باد تہٕ زندہ باد یژھان۔ اکھ سۄ بندگی یۄس خدایس تہٕ بندس درمیان راز چھِ، تمہِ بندگی نِش چھُ اسہِ عموٗمی طور اتھٕ چھوٚلمُت۔ یۄس بندگی سٲنِس آغس، سٲنِس کائنات کِس پروردگارس تہٕ اسہِ درمیان راز گٔژھ۔ أسۍ چھِ تِمن نمازن ہٕنٛدۍ عٲدی، یِمن نمازن ہاو بھاو آسہِ۔ أسۍ چھِ تِمن تقریرن ہٕنٛدۍ عٲدی، یِمن تقریرن واہ واہ آسہِ۔ سوشل میڈیاہن کٔرۍ أسۍ وۄنۍ زیادَے پریشانِ حال امہِ لحاظ۔ سیلف سینٹر، صرف پنُن سونٛچان۔ اقبالس متعلق چھُ تٔمۍ سُنٛد خٲدِم ونان زِ بہٕ اوسُس اکثر صُبنس قرآن شریف تُلان اور اَمِکۍ اوراق اوسُس أدٕرۍ وٕچھان۔ بہٕ اوسُس یِم اوراق قرآن شریفٕکۍ وٕچھان، اَمہِ پتہٕ اوسُس یِم تر وٕچھان۔ تہِ کیٛاہ اوس؟ اقبال اوس تلاوت کران، تِکیٛازِ مٲلۍ ٲسٕس نصیحت کٔرمٕژ، اقبالا، یہِ نا قرآن پرکھ اَمہِ آیہِ زِ یہِ چھُ نٲزِل گوٚمُت آز برونٛہہ 1450 ؤری۔ نا، یہِ سمجھ، یہِ چھُ چانہِ خٲطرٕ پیغام۔ اقبال، ژٕ وٕچھ زِ پنُن بُتھ اَتھ منٛز۔ وۄنۍ اقبال ییٚلہِ قرآن پران اوس، اتھ قرآن شریفس ٲسۍ أمۍ سٕنٛدۍ اوٚش قطرٕ خراج عقیدت پیش کران۔ یِمو سۭتۍ اوس یہِ تر آسان سپدان۔ توے اوس اقبال ونان، شبِ پیشِ خدا بگریستم زار، رٲژ ہٕنٛدِس گٹہٕ پشس منٛز چھُس بہٕ اوٚش ہاران۔ یہِ چھُ تۄہہِ خٲطرٕ نصیحت، یہِ چھُ مےٚ خٲطرٕ نصیحت۔ شبِ پیشِ خدا بگریستم زار، مسلمانا چرا زارند و خوارند۔ مےٚ کوٚر خدایس عرض داشت، مےٚ کوٚر خدایس عرض، پروردگارا، یہِ مسلمان کیٛازِ گوٚو یوٗتاہ ذلتُک شکار؟ یہِ کیٛازِ گوٚو یوٗتاہ خوٲری ہُنٛد شکار؟ یہِ کیٛازِ گوٚو یوٗتاہ مسکنتُک شکار؟ یہِ کیٛازِ گوٚو یوٗتاہ مغلوبی تہٕ غلٲمی ہُنٛد شکار؟ مےٚ چھُ خدا یاد پٮ۪وان، مگر شیٖتہِ پتہٕ۔ آز چھُ سٲنِس أکِس، یُس بہرحال رہنما چھُ تہٕ لیڈر گرس سۭتۍ تعلق تھاوان، تٔمِس چھُ آز یاد پٮ۪وان زِ نہ، أسۍ چھِ غلام۔ 80 وٕہٕرۍ تٔر تٔمِس یہِ کتھ فِکرِ۔ 80 وٕہٕرۍ، 80 وٕہٕرۍ تہِ چھُنہٕ پتہ یہِ ما چھُ اصلی یِہنٛدنٕے بوٗٹن پٲلِش وُنہِ گژھان۔ اتھ لحاظس منٛز زیٖرک آسُن، دانا آسُن۔ امہِ خٲطرٕ چھُ ضروٗر سۄ نظر، یۄس نظر ژےٚ پیغمبر سٕنٛز پرٛزنتھ پٲدٕ کٔر، پیغمبر سٕنٛز پہچان پٲدٕ کٔر، پیغمبر سٕنٛز معرفت پٲدٕ کٔر۔ ژٕ بنکھ حضرت علی سٕنٛدۍ پٲٹھۍ 10 وُہُر دانا، 8 وُہُر دانا۔ کُس چھُ ساتھ دِنہٕ وول؟ ییٚلہِ پیغمبرو پننٮ۪ن رشتہٕ دارن ووٚن، تۄہہِ منٛز کُس چھُ ساتھ دِنہٕ وول؟ حضرت علی ووٚتھ، دوٚپُس، مےٚ حض چھُ أچھن دود یا رسول اللہ، مےٚ چھُ اوٚش وسان، بہٕ حض روزے ژےٚ ہمیشہِ ہمہ وقت ساتھ دِوان۔ اَسناہ ترٛوو اَتنَس قریشہِ، اَسناہ ترٛوو بنی ہاشمیو، یہِ کُس؟ 8 وُہُر بچہِ کیٛاہ ساتھ دِیہِ؟ مگر یہِ دانٲیی بینٲیی چھَنہٕ وُمرِ سۭتۍ یِوان کینٛہہ۔ تُہۍ وٕچھِو پانہٕ، أسۍ چھِ رِٹایَرمٮ۪نٛٹ پتہٕ آسان دعایہِ قنوت یاد کران، رِٹایَرمٮ۪نٛٹ پتہٕ آسان آیت الکرسی پٮ۪ٹھ لڑایہِ لاگان۔ أسۍ چھِ حالانکہِ بٔڑۍ افسر آسان، اَسہِ چھُ آسان KAS qualify کوٚرمُت، أسۍ چھِ آسان IAS رینکہِ ہٕنٛدۍ آفیسر، مگر پرٛزنتھ چھَنہٕ خداے سٕنٛز آسان، معرفت چھَنہٕ رسول خداے صلی اللہ علیہ وسلم آسان۔ یہِ کُس دانٲیی؟ ژےٚ زینِتھ رۄپیہِ واریاہ، یٔڈ پٲلِتھ واریاہ، رِشوت کھیوتھ واریاہ۔ ژےٚ آسی حلالٕچ پٲرزان گٔمٕژ۔ پٲرزانٕے یوت نہٕ کینٛہہ، ژےٚ آسی نہٕ حلال ورٲے کانٛہہ کمٲے کرنس پنُن ایٖمانٕے گوارٕ کران، پنُن دِلٕے گوارٕ کران۔ ژٕ چھُکھ وۄنۍ یژھان مسجد پریزیڈنٹ بنُن، ژٕ چھُکھ خانقاہس یژھان ایگزیکٹو ممبر بنُن، ژٕ چھُکھ وقف بورڈس یژھان اکھ لۄکُٹ مۄکُٹ کلارک بنُن۔ تِکیازِ 60 وُہُر ییٚلہِ گوٚو، ژےٚ ووٚنہے ژٕ بیٚہہ گرِ وۄنۍ۔ عظمت وٲلِس پیغمبرس سۭتۍ، ییٖتِس کالس نہٕ یہِ پہچان ژےٚ آسہِ، معرفت ژےٚ آسہِ۔ فرماوان، شب پیش خدا بگریستم زار، مسلمانا چرا زارند و خوارند۔ یہِ مُسلمان کیٛازِ ذلتُک شکار؟ یہِ کیٛازِ مسکنتُک شکار؟ یہِ کیٛازِ پرٛٮ۪تھ کُنہِ جایہِ وٕنکٮ۪س تڑپان؟ یہِ کیٛازِ پرٛٮ۪تھ کُنہِ جایہِ وٕنکٮ۪س مران؟ پرٛٮ۪تھ کُنہِ جایہِ کیٛازِ سمٲجی مسٲیل أمۍ سٕے سۭتۍ، معٲشی مسٲیل أمۍ سٕے سۭتۍ، سیٲسی مسٲیل أمۍ سٕے سۭتۍ؟ دپان اقبال، رٲژ ہٕنٛدِس گٹہٕ پشس منٛز چھُس بہٕ منٛگ منٛگ کران، اورٕ آیہِ آواز، ندا آمد نمی‌دانی که این قوم۔ ژٕ چھُکھ ییٚمہِ قومٕچ کتھ کران؟ ندا آمد نمی‌دانی که این قوم دلے دارد، محبوبے ندارد۔ وۄنۍ اگر اتھ دِلس منٛز محبوب بسیومُت آسہِ ہا، یِم آسہٕ پرٛزنان زِ عقیدت کیٛاہ گٔے، محبت کیٛاہ گوٚو، عشق کیٛاہ گوٚو۔ میانیو ٹاٹھیو، تو کوٚرمو عرض، أسۍ گژھو نہٕ امہِ آیہِ۔ ربیع الاولس منٛز عجیب پوسٹ چھِ کران أسۍ آز فیس بُکن پٮ۪ٹھ۔ امہِ سۭتۍ چھِو تُہۍ نبی سٕنٛز قدر پننٮ۪ن چشمن منٛز تہِ۔ تۄہہِ گژھِ، کیٛاہ وَنہٕ بہٕ تۄہہِ؟ بہٕ چھُس وَنان، پیغمبر سٕنٛز ذات چھِ اَسہِ مرکزِ وحدت تہِ تہٕ مرکزِ قوت تہِ۔ اَمہِ ورٲے کَتھ جایہِ گژھو أسۍ جمع؟ خۄداے سٕنٛز وحدانیتس پٮ۪ٹھ چھُ دُنیہٕچ بٔڑ میجارٹی، بٔڑ میجارٹی۔ تُہۍ مہٕ کٔرِو نبی صٲب اَمہِ آیہِ پیش۔ تۄہہِ چھُو کٲنٛسہِ ہُنٛد نفرت، تۄہہِ چھُو کٲنٛسہِ ہُنٛد عداوت۔ تُہۍ چھِو عداوتس پٮ۪ٹھ پنُن ممبر پکناوان۔ تُہۍ چھِو حسدس پٮ۪ٹھ پنُن بینر پکناوان۔ نہ، ییٚلہِ أسۍ پننِس پیغمبر صٲبس، بہٕ ونہٕ تۄہہِ، یہِ عقیدت، یہِ محبت گژھِ واشگاف گژھُن۔ اور یی گژھو أسۍ سمجھِنۍ، یُس جواب میلیو جوابِ شکوہس منٛز علامہ اقبالس، کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ أسۍ گژھو دہر میں اسمِ محمد سے اجالا کر دیں، دہر میں اسمِ محمد سے اجالا کر دیں۔ اَسہِ چھُ روشنی ہُنٛد اَکُے مینار، روشنی ہٕنٛز اَکٕے مشعل۔ میانیو ٹاٹھیو، تِکیازِ پیغمبر کائنات صلی اللہ علیہ وسلم چھُ نوٗرِ ہدایت، سُہ گاش ییٚمہِ سۭتۍ پرٛزنتھ گٔے حضرت آمینس۔ آمینہ ونان، مےٚ گوٚو گۄڈے محسوٗس عبدالمطلب، میٲنِس نبی صٲبُن بُڈِبب حضرت عبدالمطلب۔ سُہ ونان، ییٚلہِ نبی صٲب تولُد سپٕدۍ، بہٕ چھُس امہِ ساتہٕ خانہ کعبس، حطیٖم چھُنا، حطیٖمس اندر چھُس بہٕ بِہِتھ پننٮ۪ن کینٛژن ساتھین سۭتۍ۔ آلو آو، آواز آیہِ، وَلہٕ حض آمینہ زاو یتیٖم۔ اور أمِس یتیٖم سٕنٛز شان چھِ عجیٖب تہٕ نِرالی۔ أمِس یتیٖم سٕنٛز شان چھِ سٮ۪ٹھاہ عظیٖم۔ سون اکھ کٲشُر نعت خوان چھُ ییٚمہِ آیہِ ونان، دپان، منور گوٚو سراپا کوہِ فاراں۔ منور گوٚو سراپا کوہِ فاراں۔ پوٚرُن صلی علی فخرِ دوراں۔ چھِ نعتیہ اشعارن، نعتیہ مجالسن اور نعتیہ شعرن ہٕنٛز اکھ بہتات چھِ سٲنِس یتھ قومس منٛز۔ حضرت حسان ابن ثابت سٕنٛدِس عقیدتس منٛز، ییٚمِس حسان ابن ثابت سٕنٛدِ خٲطرٕ رسول کائنات صلی اللہ علیہ وسلم پننِس ممبرس سۭتۍ بیٛاکھ ممبر تعمیٖر۔ نعتیہ اشعارو سۭتۍ کیٛاہ سپدِ؟ تُہنٛدِس جوشس اندر، تُہنٛدِس عقیدتس اندر، تُہنٛدِس محبتس اندر یہِ اکھ ولولہ، اکھ جذبہ۔ تُہۍ کٔرِو اَتنَس تہِ کوٗشِش صفٲیی کرنٕچ۔ أسۍ کَمہِ آیہِ آسو نعت پَران؟ کَمہِ آیہِ آسو رسوٗلِ کائنات صٲب سُنٛد تعریٖف تہٕ توصیٖف بیان کران؟ آ، البتہ پنُن حسد، پنٕنۍ عداوت اظہار کرنہٕ وِزِ گژھو نہٕ أسۍ نبی صٲبنٮ۪ن تعریٖفن تہٕ توصیٖفن ہتک آمیز بناوُن، نعوذ باللہ۔ أن تحبط أعمالكم وأنتم لا تشعرون۔ تۄہہِ گژھنو عملے ضایع، سارے عملہٕ گژھن رِکارڈ، وأنتم لا تشعرون، تۄہہِ آسیو نہٕ شعوٗر تہِ کِہیٖنۍ۔ توے ییٚلہِ عقیٖدت سان ٲسِو پران، زٔمیٖن گوٚو تا ثریا عینِ رحمت۔ زٔمیٖن گوٚو تا ثریا عینِ رحمت۔ فرماوان حضرت حسان بن ثابت، دپان، بہٕ اوسُس 7-8 وُہُر۔ کٔژ وُہُر؟ کٔژ حض وُہُر؟ دپان، مےٚ اوس نہٕ وُنہِ پوٗرٕ، بہٕ اوسُس لۄکُٹ بچہٕ۔ مےٚ وُچھ یہوٗدٮ۪ن ہٕنٛدِس علاقس منٛز اکھ بوٚڑ عٲلِم اکھ، یہوٗدۍ عٲلِم۔ یہوٗدۍ عٲلِم اکھ وُچھُم، یِہوٚے وُچھُم تھزرس کھسان۔ أمۍ دِژ آواز، آواز دِژٕن، یا معشر یہود فاجتمعوا الیہ۔ اے یہوٗد لوٗکو، یہوٗدیت زانن والیو، وَلہٕ مےٚ نِش گٔژھِو جمع، کتھ دپو، کتھ ونو۔ کینٛہہ راز ٲسۍ بیان کٔرمٕتۍ حضرت موسیٰ علیٰ نبینا۔ تِمو پیغمبرو، یِم پیغمبر بنی اسرائیلن ہٕنٛدۍ پیغمبر ٲسۍ، توراتس منٛز چھِ کینٛہہ تِم مفسرین، یِمو مفسرینو کینٛہہ راز ٲسۍ بیان کٔرمٕتۍ پیغمبر سٕنٛدِ ولادتٕکۍ، پیغمبر سٕنٛدِ مبعوث سپدنٕکۍ۔ أمۍ کٔرۍ جمع یِم، أمۍ یہوٗدۍ عٲلمن، فرماوان، بہٕ اوسُس گۄڈٕ پٮ۪ٹھٕے ادب نواز۔ کُس؟ حسان بن۔ دپان، بہٕ بیوٗٹھُس أتی، بہٕ گوس جمع۔ کینٛہہ اہلِ بصیرت، اہلِ نظر تھاون وٲلۍ گٔے أمِس یہوٗدۍ عٲلمس أنٛدۍ أنٛدۍ جمع۔ تہٕ أمۍ ووٚننکھ، دوٚپُکھ، یا معشر یہود، طلع نجم۔ مےٚ وُچھ از سُہ تارُک طلوع سپدان۔ سُہ تارُک وُچھ مےٚ از، مےٚ سُہ طلوع سپدان، ییٚمیُک گاش بیان کوٚرمُت چھُ سانیو قدیٖم کِتابو، تِم کِتابہٕ یِمو سانیو بڑیو محققو، بڑیو دانشورو اور بڑیو قلمکارو یِم کِتابہٕ لیچھمٕژ چھِ۔ کہِ موسیٰ علیہ السلام ٲسۍ فرماوان، ییٚلہِ احمدِ کائنات محمد رسول اللہ صلی اللہ علیہ وسلم تشریف انہِ دُنیاہس منٛز، تولد سپدِ، سُہ تارُک یتھ اکھ خاص ناو چھُ یہوٗد لٹریچرس منٛز، یہوٗد کلچرس منٛز، تتھ تارکس زن تہِ بدلہِ رونق۔ اما فرماوان یہِ، ییٚمِس بصیرت ٲس، نظر ٲس، ووٚنُن، طلع نجم احمد الذی ولد فی ہذہ اللیلہ۔ یہِ أزِچ راتھ ٲس، ییٚمہِ وِزِ نبی صٲبن ولادت کٔر، تِکیازِ تتھ تارکس وُچھ مےٚ سُہ گاش بدلاو۔ یہِ چھِ میٲنۍ چشم ونان، یہِ چھِ میٲنۍ تحقیق ونان۔ خبر یہِ کتھ حدس تام چھُ صحیح۔ حسان فرماوان، مےٚ ییٚلہِ پیغمبر صٲبس پٮ۪ٹھ ایمان اوٚن اور پیغمبر صٲبس پٮ۪ٹھ نعت لٲگۍ ونٕنۍ، أتی توٚر مےٚ فِکرِ، ییٚلہِ بہٕ یہِ پیٖریڈ جمع کران چھُس، مےٚ وُچھ زِ ہُمِس عٲلمہٕ سٕنٛز تحقیق ٲس برحق۔ یقیناً، قد جاءکم من اللہ نور، یہِ اوس خداے تعالیٰ سٕنٛدِ طرفہٕ سُہ گاش، ییٚمۍ گٲشرٲو کائنات، ییٚمۍ گٲشرٲو دُنیا۔ اور ییٚلہِ از تہِ یژھِ دُنیا پنُن وجوٗد گٲشراوُن، یہِ چھُنہٕ مُمکِن توٚتام، یوٚتام نہٕ نبی صٲبس سۭتۍ محبت، عقیدت، بلکہِ ایمان ہموار سپدِ۔ میانیو ٹاٹھیو، تِکیازِ چھُ یُن از رحمت للعالمینس، مشرف دل گژھن دنیا و دینس، مبارک آمنس۔ کوٚش بٔر خداین، نوٲزش کٔر یہِ ختم مرسلینن۔ اینڈس ونان مبارک از، مبارک از غلامن تہٕ غریبن۔ یاد تھٲیِو، مبارک از بلالس، مبارک از صہیب رومیس، مبارک از سلمان فارسیس، مبارک از تٔمِس خاتوٗن یۄس مسجد نبویس عقیدت سان نیٚبرٕ کنہِ ڈُوان ٲس، لَس تُلان ٲس۔ امہِ پتہٕ ٲسۍ أمِس کم نظر کران، یعنی نظر، صحابی ٲسۍ ونان، یہِ چھِ اکہِ لۄکٹہِ گرٕچ، لۄکٹہِ ورگٕچ۔ راتھ کیُتھ گوٚو أمِس کیٛاہ تام، ہارٹ گوٚوس اٹیک یا کیٛاہ گوٚو تہٕ یہِ گُزریٛاے۔ کینٛہہ صحابی گٔے جمع، یِمو پوٚر جلد جلد جناز۔ کینٛہہ صحابی گٔے جمع، یِمو پوٚر أمِس خاتوٗنہِ جلد جلد جناز تہٕ کٔرٕکھ سُپردِ خاک۔ اکھ دۄہ گوٚو ادا، پیغمبر ٲسۍ وَتہِ گاران۔ اللہ اکبر۔ ییٚمِس پیغمبرس کائنات خدا، والضحى والليل إذا سجى۔ قسم حض چھُم روزِ روشنُک یا رسول۔ قسم چھُم تمہِ رٲژ ہٕنٛز، یۄس رٲژ سیاہی حٲصِل کران چانہِ مویہِ مُبارکہٕ پٮ۪ٹھ۔ اگر أسۍ کینٛژن ہٕنٛز تشریح وٕچھو، والضحى، قسم چھُم روزِ روشنُک، والليل إذا سجى، تمہِ رٲژ ہٕنٛز یۄس رٲژ یِوان چھِ۔ ما ودعك ربك۔ کانٛہہ ناراضگی چھنہٕ خدا صٲبس ژےٚ سۭتۍ، عظمت والہِ نبی، عظمت والہِ پیغمبر۔ نہ تُہۍ وٕچھِو، پیغمبر چھِ گۄڈٕنِکی دۄہ صحابن وَنان، خبر یہِ خاتوٗن، بٔڑ خاتوٗن ٲس نیٚبرٕ کَنہِ آسان ڈُوان۔ آہا۔ اَسہِ چھَنہٕ نظرٕے نہ دٔچھُن تہٕ نہ کھووُر۔ اَسہِ چھُ خۄدا صٲب ہنا تھزر دِوان، أسۍ چھِنہٕ وٕچھٲنی بۄن کَنہِ کُس چھُ۔ أسۍ چھِنہٕ وٕچھٲنی دٔچھُن کُس چھُ، کھووُر کُس چھُ۔ رژھا رژھا تھزر میلیو۔ اَسہِ ترٛٲے گام، کالنی بنایہِ ییٚتہِ۔ کالنین منٛز چھِ أسۍ یَژھان نہ أسۍ گٔژھۍ ہاے سوشل سٹیٹس۔ اگر سون کانٛہہ گامہٕ بوے تہٕ گامہٕ رشتہٕ دار اپٲرۍ پکان آسہِ، یُس کلوز رشتہٕ دار آسہِ، أسۍ یژھو نہٕ کالنی منٛزٕے تشہیٖر کرٕنۍ کہِ یہِ چھُ سون رشتہٕ دار۔ کیٛازِ اَسہِ دیُت نہٕ خۄدایَن تھوڑا، أسۍ بنے ڈاکٹر سۭتۍ، أسۍ بنے انجینئر سۭتۍ، أسۍ بنے پروفیسر سۭتۍ۔ اَسہِ گٔے 20، 25 ؤرین سۄ دولت اَسہِ آباد، ییٚمۍ دولتن اَسہِ عناصر أڑۍ۔ بیٚیہِ کرو عقیدت رسول کریم صلی اللہ علیہ وسلم۔ اَسہِ فرمو، پیغمبرو فرمو، زٕ مقصد چھِ میانہِ بعثتٕکۍ۔ کٔژ مقصد؟ کٔژ حض؟ یہِ چھُ صحیح حدیث۔ زٕے مقصد چھِ میانہِ بعثتٕکۍ۔ اکھ یہِ، توحید گژھِ آشکار۔ بیٚیہِ یہِ زِ رشتہٕ بنن مضبوٗط۔ توحیدٕچ کتھ کٔرِو، رشتہٕ آسِوٕ پامال کوٚرمُت، رشتس آسِوٕ لتہٕ مۄنڈ کٔرمٕژ۔ صلہ رحمی چھُ میون خاص پیغام، میون خاص مقصد بعثت۔ یا رسول اللہ، عظمت والے پیغمبر، ژےٚ ہیٚچھنٲوِتھ پٔزۍ پٲٹھۍ حض دُنیا کیٛاہ، دُنیا دٲری کیٛاہ، ٲخرت پسندی کیٛاہ۔ پیغمبرو فرموو، اما کوٚت گٔے یہِ؟ عرض کوٚرُس، ہتہٕ حض، سۄ حض گُزرے کالہٕ۔ پیغمبر گٔے، یعنی بہٕ وَنہٕ، اگر پیغمبر صٲب صلی اللہ علیہ وسلم ایستاد ٲسۍ، تِمو تھوٚو تشریٖف۔ فرمووُس، تۄہہِ کیٛازِ کٔرٕو نہٕ مےٚ خبر؟ عرض کوٚرہَس، یا رسول اللہ، اَسہِ حض دوٚپ، تُہۍ چھِو آرامَس، تُہۍ چھِو دۄہَس سٮ۪ٹھاہ تھکاوٹٕکۍ شِکار سپدان۔ دۄہ کِس دۄہَس چھُ آوریر، دۄہ کِس دۄہَس چھِ معاملات، اَسہِ نہ حض یژھِو نہٕ تُہۍ ڈِسٹرب کَرٕنۍ کینٛہہ۔ اللہ اکبر۔ پیغمبرو فرموو، تۄہہِ کٔروٕ زیادتی پننِس پیغمبرس۔ یہِ ٲس میٲنۍ سعادت کہِ أمِس ڈُوَن واجنہِ زنانہِ روزٕ ہا بہٕ جنازس نِش ایستاد۔ وۄنۍ یِیِو مےٚ سۭتۍ۔ پیغمبر صٲبس چھِ صحابہٕ سۭتۍ یِوان تتھ قبرِ منٛز، یتھ قبرِ منٛز یہِ سُپرد خاک کرنہٕ ٲس۔ أتی چھُ رسول پاک صلی اللہ علیہ وسلم واریاہس کالس، صحابو فرموو، واریاہس کالس ٲسۍ پیغمبر ایستاد اتھ قبرِ پٮ۪ٹھ، أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت کران۔ مبارک ٲس غلامن تہٕ غریٖبن، مبارک ٲس غلامن تہٕ غریٖبن، مبارک از چھُ مظلوٗمن ضعیٖفن۔ ملٲیِک ؤتھۍ زٔمیٖنَس کرنہِ درشُن، صبا گوٚو کرنہِ مکس پوشہِ ورشُن۔ میانیو ٹاٹھیو، سیٖرتُک یہِ بیان انشاء اللہ تعالیٰ روزِ جٲری، مگر یہِ اوس آز اکھ موضوع، بیٚیہِ جمعہ آسہِ بدل موضوع۔ انشاء اللہ یِمن ژۄن جمعن ماہِ ربیع الاول کٮ۪ن آسہِ سیٖرتُک خصوٗصی بیان۔ اللہ تعالیٰ دِنۍ عمل کرنُک توفیٖق۔